نیوز 18 جموں کشمیرس میں تہد خیر مقدم بس تہن میزبان منیر حسین ہورا آز کرو نیٹ امتحان کت یت پہ زن رزلٹ درو گئے کوالیفائی تو اکس وسطی کشمیر ضلع بڈگام کس اکس دور دراز علاقہ وانی ہمس مت مز ست طاہر صاحب موجود یمو 114 مارکس حاصل کر مگر یہ کران سپر 50 اس آرمی ہند ذریعہ کوچنگ گسان سری نگر ہفتہ چنارس مز تم ذریعہ کوچنگ کران تو یمو کر یہ محنت یمو کر ایٹ مارکس حاصل تو اس کرو یمن ست کت تو تھی ون یت پہ سپر 50 اس مز کوچنگ گیو تک سلیکشن گیو تو کس جرنی روز یہ تھی سو سفر رود سٹارٹ پہ ونس یتھ اس منزل تھی حاصل کرو تو تفصیل ون سان ناظرین اس یہ جرنی سٹارٹ گئی آز اس لگ بھگ دہن رتن آز روز تو سلیکشن پتہ آز کر اس کلاسز سٹارٹ لگ بھگ یل آز نیٹ ایگزام گو پتہ آز لگ بھگ 15 دہن آز پرارا 15 دہ پتہ آز کلاسز گسان آز سٹارٹ تو پتہ آز نون رتن اس محنت اس کر یا ٹیچرو کر اس پہ آز اس واریا زیادہ فروٹفل تکیاز ات آز اس رزلٹ درو سہ رود اس پتہ کن تہ رزلٹ درو سہ اس اصل تو ان شاء اللہ برہ کن تہ روز رزلٹ اصل نیرا یت پہ تہ پریپریشن کرنا ٹائم ٹیبل شیڈول کیا روزان شیڈول ات صبح 8 بجے پہ کلاسز گسان سٹارٹ تو تم چلان لگ بھگ شام گڈ 4 بجن تام کن سات اگر ڈاؤٹ کلاسز آسان تم ایکسٹینڈ گسان کن سات 9:30 تہ 10 بجن تام تم تو اس ات گروپ ڈسکشنز ڈاؤٹ کلاسز وغیرہ وغیرہ بی پان ونی کران ڈسکس اگر کان پرابلمز آسان یہ ات اصل تو ام سی ملو اس ہیلپ بیو اس ات فون الاؤڈ اس کہین تو ام سی ملو اس ہیلپ تکیاز فون ساروی کھت بڑ ڈسٹریکشن آز ات الاؤ کران تم ساتن فون الاؤڈ ٹوٹل کہین نہ کلاس مز نہ ڈارمیٹری مز الاؤڈی کیمپس مز ات فون سٹوڈنٹن تو بیس ات اگر اس مذہب کت کرو ات مسجد تہ باضابطہ طریقس مز تو اگر مندر بالکل سورے ات کہین پرابلم نہ ات گسان نماز پرنس مز یا کن مز اگر اس عید نماز تہ پرن اس بالکل انان مولوی اور تو اس پران یا عید پہ باضابطہ چھٹی تہ تران پانچن شین دہن تر مز نا پرابلم گسان کہین تو پرناس ورنانس مز بالکل ات بہترین فیکلٹی یم اس پرناان آئی آئی ٹی انز ات پرناان تو سو نا روز نا کہین پرابلم بیم کران اصل اصل کوچنگن ہند میٹیریل پرووائڈ بیس ٹیسٹ سیریز گسان ساروی کھت امپارٹنٹ روزان سم بالکل اصل کوچنگ سینٹرن ہن ٹیسٹ سیریز کران اس پرووائڈ تو بیس اس مینجمنٹ سو اصل یم سی سکسس مطلب ان شاء اللہ ملان ات کوچنگ سینٹرس تو تہ کوتا کال گو ات کوچنگ کران ات لگ بھگ 9 دہ رت آس پاس اک نیٹ پہ بیس نیٹس تام بالکل گسان مطلب نیٹ گھس کال ایگزام صبحس چھٹی تراؤن کال اکس دہس نیٹ پتہ تہ رٹان اس شکر گزار اہند تہ نیڈو ات بیا آرگنائزیشن اس ات فائنینشلی کران سپورٹ تم اہن بالکل امن بالکل امن سارے آرگنائزیشن شکر گزار کہ امو ام یت پروگرامز کران کنڈکٹ یم یت پروگرامز تلان تاکہ یم بیک ورڈ سٹوڈنٹس یا یم فائنینشلی ویک سٹوڈنٹس تمہن ہیلپ گسان تو ات سوری فری آف کاسٹ سوری میٹیریل ویٹیریل اس کوچنگ اس لگ بھگ اکس ورس 80,000 یا 1 lakh 2 lakhs مجھے گسان سہ فری آف کاسٹ گسان یہ آج فائنینشلی ویک سٹوڈنٹن خطر واریہ اصل قدم میں ون تو لاسٹس مجھے تہد گام اس مثال یہ ونو پہ ون پہ کھور گام یہ نیٹ ورک تہ مسلہ سہ چلانی تک سٹوڈنٹ خاص کر مشکلات گسان تو امہ حوالہ کتیا مشکل پیو تہ درپیش تلن لکچار پہ تک نیٹ ورک تین کہین پڑھائی اس ونکس گسان سو آل اوور اس انٹرنیٹ پہ ونکس تمے تھرو پران تو کتیا مشکلات پی تہ تلن پتر ونس تام تو مگر تہ کرو یم ساری فیس تو ونس تین کرو تھی ات کامیابی تین واتو تھی بالکل حظ پرابلمز حظ گسان لائک نیٹ ورک پرابلمز یا گاڑی تہ ٹائمز ایٹ ٹائمز چھ گاڑی تہ ماگمہ پہ یور بنان تکیاز یت یہ لائک بیک ورڈ علاقہ کاغذی طور نا کی ات پہ بیک ورڈ علاقہ تو اگر نیٹ ورکز یم کرو کت کرو تو بالکل نا جیوس ٹوٹل نیٹ ورکی اندر کن یا اندر کن یت آنگنس مز تہ نیٹ ورکس کن اس پہ دور گھن جیوس نیٹ ورک اننے خطرہ ایرٹلس تو تھوڑا سا کال وال ہیکان کرت انٹرنیٹ بالکل یہ فیسلٹی تک پرابلم یہ یم سی نیٹ ورک یہ لائک اگر ٹاور تہ یہ انسٹال پی کر سہ پہ ان کر تک ونکنس یہ
برونٛہہ نیٹؤرک ٹیکنالجی ہُنٛد زمانہٕ، تہٕ یَتھ منٛز نہٕ حظ پَزِ ہے نہٕ یِتھۍ گام پَزٕ ہن نہٕ روزٕنۍ کینٛہہ کُنہِ تہِ جایہِ. یا کٔشیٖرِ ہِنٛزٕے اگر أسۍ کَتھ کَرو، یِتھۍ گام پَزٕ ہن نہٕ روزٕنۍ کینٛہہ یِمَن منٛز نہٕ نیٹؤرک یی ہے، تہٕ یِمَن حظ پَزِ کانٛہہ قدم تُلُن، یِمَن حظ پَزِ نیٹؤرکٕس ییٚمہِ سۭتۍ ییٚتہِ بِلکُل اَصٕل پٲٹھۍ یِنۍ، ییٚمہِ سۭتۍ أسۍ ییٚتِکۍ سٹوٗڈَنٛٹٕس تہِ آز چھِ آن لاین پَڑٲے گژھان، تِم تہِ ہٮ۪کَن اٮ۪کسَل کٔرِتھ. تہٕ ناظرین، تۄہہِ بوٗزوٗ طاہر صٲب ٲسۍ وَنان یِم سُپَر 50 اِنڈیَن آرمی تھرٛوٗ یُس کوچِنٛگ گژھان چھِ سرینگر ہفتہٕ چینارَس منٛز، تہٕ تَمہِ ذٔریعہٕ کٔر یِمو تَتہِ کوچِنٛگ تہٕ یِمو کوٚر یہِ مقام حٲصِل، تہٕ یِم چھِ شُکُر گُزار تِہُنٛد تہِ، تہٕ یِم چھِ باقٕیَن یِم ییٚتہِ نوجوان چھِ یِم سٲنۍ بَچہِ چھِ تِمَن چھِ یِم گُزٲرِش کَران کہِ تِم گژھن یِمَن کوچِنٛگ سٮ۪نٹَرَن تھرٛوٗ گژھن تِم کوچِنٛگ کَرٕنۍ، تہٕ تِم گژھن پَنُن یُس تِمَن مٔنزِل حٲصِل آسہِ کَرُن تہٕ سُہ کَرَن تِم حٲصِل.